ڈرٛیٖم الیونَس تہِ مۄکلے پونٛسہٕ، ہاں؟ بینکَس منٛز تہِ روٗد نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ آ، مےٚ باسان، بہٕ نِمَے بَبَس گٔب اَکھ ژوٗرِ، سۄے کٕننَے بہٕ۔ پَتہٕ گِنٛدَے بہٕ آرام سان ڈرٛیٖم الیون، پَتہٕ رَٹہٕ بہٕ کاہ کاہ ٹیٖم۔ چلو، پانہ نیر تیٚلہِ۔ تیٖر کیٛاہ حسابٕے چھُ یہِ کیٛاہ؟ خبر بَب کَتہِ چھُ، سُہ ما آسہِ وٕچھان۔ أسۍ ہے چھِ ہو کیٛاہ؟ چھُ وٕنکیٚنَس کٔمِس تام سۭتۍ کَتھ کَران، بہٕ نِمَے یورٕ گٔب، ہاں؟ پانہ دِ ماسٕک تہٕ نیر، نیر گٔب تیٚلہِ۔ کوٚت تیٖر؟ بہٕ کُس یہِ تُلان؟ مےٚ باسان، ہو کیٛاہ، ہُہ تُلنَے بہٕ۔ أمِس یہِ کوٚت چھُ رۄپَے؟ پَتہٕ یہِ مَزٕ ڈرٛیٖم الیون۔ کرٛیک کیٛاہ گوٚژھ گژھان تیٖرن ہٕنٛز؟ وۄنۍ تہٕ تھوٚد وۄتھ، ژوٗر ما چھُ؟ مےٚ باسان ژوٗر چھُ۔ نہ، أمِس چھُ وزن اصل، أمِس چھُ جان رۄپَے۔ پانہ کَڑٕ ٹوٚپ۔